السلام علیکم، میون غفار یار چھا وارے؟ وعلیکم السلام، وعلیکم السلام۔ کیٛاہ سا یار میون چھا ٹھیٖک؟ بس شُکُر خۄداوندِ کریٖمس کُن، ژٕ چھُکھا ٹھیٖک؟ اوا لگے۔ گرِ چھا سٲری ٹھیٖک؟ سٲری ٹھیٖک، سٲری ٹھیٖک۔ آوازِ ہن کیٛاہ چھِ، وُڑوٕنۍ جانوار چھِ اَمہِ سۭتۍ رُکان۔ دِل گوٚو مےٚ خۄش اَمہِ آوازِ سۭتۍ۔ او کیٛاہ وَنَے یار، نو بچپن پٮ۪ٹھ ووت أتھۍ سۭتۍ کران، ژےٚ پَیی چھے تہٕ وۄنۍ آسہِ نہ کِہیٖنۍ ہیوٚچھمُت۔ یہِ وَنتَم، تُہۍ ٲسوا سٲری ٹھیٖک؟ اوا شُکُر خۄدایَس کُن، سٲری ٹھیٖک۔ آز گوٚکھ ژٕ یِژ کٲلۍ یُکُن نوٚن، ہہ؟ یارٕ میانہِ، مےٚ اوس چون پھیران، بیٚیہِ ٲسٕم کَتھِ رژھا اَکھ کَرٕنۍ ژےٚ سۭتۍ۔ نہ، پھیران اوس مےٚ تہِ سَکھ، بوٗزتھا؟ یہِ وَنتَم، یہِ کَتھِ رَژھ کیٛاہ ٲسٕے وَنٕنۍ؟ ژےٚ تہِ چھُے خۄدایَس حوالہٕ نیٚچی ہن۔ اَوا چھُ ہے۔ مےٚ تہِ چھِ کورِ ہن، اللہ تعالیٰ کٔرِنکھ کامیاب۔ بہٕ اوسُس سونٛچان، أسۍ چھِ ژٕ تہٕ بہٕ اَصٕل دوس، اَسہِ چھُنہٕ راورومُت زانٛہہ، لڑٲے نہٕ کٔرمٕژ زانٛہہ، کینٛہہ نہٕ کوٚرمُت۔ مےٚ دوٚپ، یہِ دوستی سٲنۍ بدلہِ رِشتہٕ دٲری منٛز، غلط گژھِ ہا کینٛہہ، اگر أسۍ رِشتہٕ دار بنو پانہٕ ؤنۍ، رِشتہٕ جوڑو پانہٕ ؤنۍ۔ ہے، پٔزی چھُکھا ژٕ وَنان؟ پٔزی ہسا چھُسے وَنان۔ ییٚمہِ دِلہٕ منٛز نیٖتھم کَتھ کٔڑِتھ، بوٗزتھا؟ دِلہٕ منٛز نیٖتھم کَتھ کٔڑِتھ۔ بیٚیہِ ٲسٕم بیٛاکھ کَتھ وَنٕنۍ لگے ؤنِتھ میٛانہِ یارا۔ نو، وَن ژٕ کیٛاہ؟ گۄڈٕ پرٛژھ زِ تٔمِس لٔڑکَس، تٔمِس ما آسہِ بدل کُنہِ جایہِ کینٛہہ کَتھ وَتھ چلان یا ژےٚ ما چھُتھ تٔمِس بدل کُنہِ جایہِ تھوٚومُت کٔرِتھ؟ وۄنۍ ما آوُے سمجھ غفار کٔمِس چھُ وَنان؟ آ، تٔمۍ سُنٛد وُچھُن کیٛاہ کَرِ؟ یہِ چھُ مےٚ تام۔ تٔمۍ سُنٛد وُچھُن کیٛاہ کَرِ؟ اچھا، تیٚلہِ چھُکھا ژٕ وعدٕ کران مےٚ سۭتۍ؟ ہے، یہِ گوٚو وعدٕ، یہِ گوٚو رِشتہٕ گٔژھِتھ۔ تیٚلہِ تھاوا تیٲری کٔرِتھ؟ ژٕ تھاو تیٲری کٔرِتھ، یہِ مۄکلاوو أسۍ تُرنت، بوٗزتھا؟ اَتھ چھا زیادٕ تٲڑ، آز نے چھُنہٕ حالاتٕے ٹھیٖک۔ اچھا، بہٕ نیرے تیٚلہِ لگے ؤنِتھ، ہہ؟ اَدٕ سا نیر خۄدایَس۔ اچھا، تُل سا، بیٚہہ خۄدایَس حوالہٕ۔ نیر سا۔ او رحیمہ، رحیمو۔ کیٛاہ ٹاٹھیا؟ تَلو یوٗرۍ یہِ۔ کیٛاہ ہو ٹاٹھیا؟ ژٕ کَتہِ چھُکھ آسان؟ بہٕ اوسُس اَپارے۔ اَپارے اوسُکھ۔ یہِ اوس ستار کاک آمُت، چایہِ کَپا تارِ ہَکھ۔ او، تۄہہِ کَتہِ چھُو سۄ شوٗب؟ کُس ستار کاک اوس آمُت؟ او، ستار کاک ہو یار میون۔ سُہ پرون یارے چون۔ آ، جِگر میون۔ اچھا۔ بیٚیہِ ؤنۍ تٔمۍ کَتھا اَکھ۔ خوشخبری ہٕنٛز کَتھا ؤنۍ تٔمۍ۔ تٔمِس چھَنہ سۄ کوٗر وٲژمٕژ خانٛدرَس۔ رحت، رحت، رحت۔ آ، رحت۔ زانہِ ہن ژٕ۔ اَوا، سُے زانن بہٕ۔ بہٕ اوسُس سونٛچان، ژےٚ کَرہوے تٔمۍ سٕے سۭتۍ وۄنۍ۔ او ٹاٹھیا، بہٕ نہ ہٮ۪کَے راحتہِ سۭتۍ کٔرِتھ۔ کیٛازِ؟ مےٚ حظ چھُے زوٗنہِ سۭتۍ کَرُن۔ نو، کیٛازِ کَرَکھ تٔمِس سۭتۍ؟ او، مےٚ حظ چھُے زوٗنہِ ہُنٛد محبت، بہٕ نہ ہٮ۪کَے زوٗنہِ وَرٲے زِندَے روٗزِتھ۔ تہٕ یہِ کُن بوز تو۔ اگر مےٚ کھَش تہِ کَرٮ۪کھ، بہٕ کَرَے نہٕ زوٗنہِ وَرٲے کٲنٛسے سۭتۍ۔ بہٕ دِمَے کوٹھۍ سیٖنَس، بوٗزتھا؟ کھٔکھٕڑ دِمَے، رَز کَرَے، کھٔکھٕڑ دِمَے۔ ژےٚ مےٚ ووٚنُے، ژےٚ چھُے کَرُن۔ اَبے، لَو میریج کَرٕ ہا زوٗنہِ سۭتۍ۔ تہٕ کیٛاہ کَرَکھ لَو میریج؟ بہٕ ہا پھَلناوَے یہِ کَلَس پٮ۪ٹھ، لَو میریج کَرٮ۪کھ۔ اچھا، تُلہٕ ٹاٹھیا، وَلو بہٕ ہا مان چونُے۔ تُلہٕ یہِ، ژٕ تہِ نا چھُکھ کانٛہہ کارا بارا ییٚتہِ کَران، خانٛدر کَرہوے، لَگٮ۪کھ کارَس کُن۔ گژھ ییٚتہِ دفع۔ لَو میریج، لَو میریج، لَو میریج کَرِ ہا۔ تے گوٚبریا، ججیٖر اَن اَتہِ گوٚبریا۔ اوے گوٚبریا۔ تے ججیٖر تار تے، ہوٹے گوٚو خۄشِک۔ ژےٚ کَتھ چھُتھ گام تُلمُت وُڑۍ وُڑۍ؟ وۄنۍ دِمے ججیٖر تٲرِتھ کَلَس۔ صرف چھُکھ تَموکھ تہٕ ناس آسان کَران۔ مےٚ چھَنہٕ اَمہِ ہفتہٕ وۄنۍ یَس تہِ یِوان یور کانٛہہ۔ تِم چھِ دَپان، ژےٚ چھُے ہیٚہَر بَب تَموکھ تہٕ ناسٕے یوت کَران، یہِ چھُ پھَکہٕ گانٛد آسان۔ ژٕ کَتھٕے چھَکھ یِہوٚے پٔنٛزہ ہِش اَگادِ گٔمٕژ؟ پٔنٛز کیٛاہ؟ پٔنٛز گٔژھے اَگادِ۔ تہٕ سُہ کُس دی تِمَن یور یِنہٕ؟ اَسہِ چھا مجبوٗری تِم یِن یور؟ أسۍ چھا تِہِنٛدِ گَرِ بَتہٕ کھٮ۪وان؟ ژٕ چھَکھ مےٚ واپَس وۄتھان؟ ژٕ کیٛازِ چھُکھ یہِ ناس کران؟ مُکرِ نیٚبرٕ کَنہِ ٲسۍ ناس کران۔ پَنُن چھُم۔ مےٚ چھا چٲنِس مٲلِس ہیوٚتمُت یہِ؟ یہِ ہاے پھٔرٕم تَمہِ ساتہٕ شہمت، بوٗزتھا؟ مٲلِس چٲنِس دِتُم مہکار۔ ژٕ کَتھ چھُکھ اورٕ میٲنِس مٲلِس پٮ۪ٹھ واتان؟ تٔمۍ کیٛاہ کوٚرُے؟ تٔمۍ کیٛاہ کوٚرُے؟ تٔمۍ ژھٕنیا کَلَس ترٛٹھ؟ ہے، مےٚ کَتھٕے ژھٕنۍ ترٛٹھ؟ سُے آوُم تَمہِ ساتہٕ یِہوٚے گاڈٕ ہٲنزا ہیوٗ۔ بوٗزتھا؟ شیطان بٔنِتھ آو تَمہِ ساتہٕ سُے۔ تَمے ساتہٕ پھٔرٕم شہمت۔ بٔلۍ کریٛاو مےٚ خانٛدر ییٚتہِ، وَنیٛاو مےٚ مٲلِس تَمہِ دۄہ، تِمن چھِ شِکس لد، تِمن چھِ شِکسس 14 خٲر، تٔمۍ ما ہے، أسۍ چھے شِکس لد؟ أسۍ چھے شِکس لد؟ ژےٚ کُسُے چیٖف مِنِسٹر نیٖہی؟ نیٚچوٗ تہِ چھُ یُتھُے، پانہٕ تہِ چھُکھ یُتھُے۔ ژےٚ وُمرِ سڑِ ہا گرِ، بوٗزتھا؟ تۄہہِ کٔرہوس بہٕ کمزور۔ یہِ ہے ناوٕے ہے ہی نہٕ کانٛہہ، بوٗزتھا؟ اگر نہٕ مےٚ رچایکھ تَمہِ ساتہٕ۔ 50 ہِش چھکھ۔ گۄڈٕ چھُے ہُہ نوٗل تہِ یُتھُے، بوٗزتھا؟ سُہ تہِ چھُے نہٕ وَنان کِہیٖنۍ۔ خبر گوٚو کوٚت ہو رحیٖما؟ رحیٖمو؟ تٔمِس کَتھ چھُ کرٛٮ۪کہٕ دِوان بُنِل دانٛدَس؟ وۄنۍ رٔٹِو ما دۄنوَے مٲلۍ پوٚتھٕر چوب دِیِو ما مَس کٔڑِو ما۔ تۄہہِ بہٕ ژھٕنہو دۄشوَے بٲژ ییٚتہِ کٔڑِتھ۔ نو ٹاٹھیا، تۄہہِ کَتھ جنگا ہیوٗ لوگمُت؟ تۄہہِ مٲلۍ پوٚتھرو کیٛازِ کٔرہوس بہٕ کمزور؟ تۄہہِ کیٛاہ چھُو اکھ مٲلۍ پوٚتھٕر یِوان لاگان لڑٲے، بیٛاکھ یِوان تہٕ لاگان لڑٲے؟ او، ژےٚ چھُتھ نا ییٚمِس کانٛہہ طور طریٖقہ دیُتمُت؟ دٔلیٖل کیٛاہ؟ یے آیہِ 50 ہِش بوٗزتھا، یے ژھٕنہِ ہے مےٚ مٲرِتھ۔ ژھۄپہٕ کر بٕڈٕ کھچرِ، کۄس چھِ پٔنٛز؟ یا وَنان پٔنٛز، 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 پٔنٛز۔ پننِس زُوَس کِژھ چھکھ پٔنٛز؟ پانہٕ چھُکھ یِہوٚے وانٛدُر ہیوٗ۔ ژےٚ چھُے نا کانٛہہ طریٖقہ تگان ییٚمِس دیُن؟ بہٕ کیٛاہ طریٖقہٕ دِمس؟ یہِ چھُ مےٚ تہِ واپس وۄتھان۔ یے پھٔر مےٚ تَمہِ ساتہٕ شہمت۔ ژےٚ دَپیٛاوُے مےٚ تَمہِ دۄہ، بہٕ ہا کَرٕ تٔمِس زوٗنہِ سۭتۍ۔ کوٚرُتھ مےٚ أمِس راحتہِ سۭتۍ۔ وۄنۍ چھُے پانَس تام۔ کوٚرتھم تہِ پانَے۔ وۄنۍ گوٚو یہِ مسلہٕ تہِ پانَے أنٛزراوُن۔ یہِ چھُ راتَس تہِ آسان کرٛٮ۪کہٕ دِوان، زوٗنیوے، زوٗنیوے۔ اگر أمِس تَمے دۄہ اوس بیٚیہِ کُنہِ جایہِ دِل، تٔتی وٕچھِ ٹاٹھیا، وٕچھِ ٹاٹھیا، وٕچھِ ٹاٹھیا، مےٚ ناو چھُ اَتھ سۭتۍ کِہیٖنۍ۔ یہِ چھُ تۄہہِ دۄن ہُنٛد مسلہٕ۔ مےٚ کوٚرُتھ ژےٚ تَمہِ دۄہ، مےٚ وَنیٛاو یا مےٚ کَر، مےٚ وَنیٛاو یا؟ اس لیے لگے، مےٚ چھُنہٕ کِہیٖنۍ یَتھ مسلَس سۭتۍ، مےٚ ٲسۍزیو چایہِ کَپا بَتہٕ پھوٚلہ تھاوان ریڈی، مےٚ چھُنہٕ یَتھ سۭتۍ کِہیٖنۍ، بہٕ نیرہو۔ اچھا بِہِو، بہٕ نیرہو، لگہو وٕنہِ۔ یہِ کھوٚت بارِ مے، اَتھ کیٛاہ کَرو؟ السلام علیکم۔ وعلیکم السلام۔ ٹٲٹھۍ صٲبا، ٹھیٖک چھُکھا؟ آ، ٹھیٖک اوسُس۔ مےٚ ٲس کَتھِ رژھا اَکھ کَرٕنۍ ژےٚ سۭتۍ، اَمے موٗجوٗب آوُس۔ نَتہٕ کَتہِ چھُکھ ژٕ گَرِ رُکان تہٕ وَن کیٛاہ کَتھِ رژھ ٲسٕے کَرٕنۍ؟ بہٕ ہا اوسُس سونٛچان بہٕ کَرٕ نِکاح۔ بہٕ چھُس أکِس لٔڑکی سۭتۍ محبت کَران۔ اچھا۔ تہٕ وۄنۍ چھُس بہٕ دَپان، وۄنۍ کَرٕ بہٕ تٔمۍ سٕے سۭتۍ نِکاح۔ یَتھ چھُ گوٚمُت یَتھ زمانَس تَلُک پٮ۪ٹھ، بوٗزوا؟ اب زمانس کیٛاہ گوٚو؟ یہِ چھُ محبتٕچ کتھ آسان، عشقٕچ کتھ آسان۔ دِل ییٚلہِ رلے نا، اتھ کیٛاہ کرِ زمانہٕ؟ تہٕ پھیر واپس، مان میون، پھیر واپس، بوٗزتھا؟ او، بہٕ ہا چھُس تٔمِس سۭتۍ سٮ۪ٹھاہ محبت کران، سۄ نہ ہیٚکہِ مےٚ ورٲے زِندَے روٗزِتھ۔ تہٕ پتہٕ پشتایکھ، پتہٕ پشتایکھ۔ بہٕ چھُسے ونان بیٚیہِ اکہِ پھِرِ چھُسے بہٕ ونان۔ نہ لگے نہ، مےٚ چھُے آز تہِ تٔمۍ سٕے سۭتۍ کرُن، پگاہ تہِ تٔمۍ سٕے سۭتۍ کرُن۔ ژےٚ چھُے گوٚمُت تصرُف تہٕ اتھ کیٛاہ کرو؟ ژٕ کر کٲم، ژےٚ چھے وۄنۍ کٲم اکھ کرٕنۍ۔ اچھا۔ سۄ چھِ پانپرٕ بسان۔ اچھا۔ سُہ رحمان جال صاحب زانہِ ہے نا؟ اوا، زانان ہے۔ تٔمِس چھے سۄ کُنی کوٗر، تٔمِس چھُے ناو زویا۔ نو، وۄنۍ یہِ چھُس ناو، تہِ چھُس ناو، شریٖف گٔژھ نا آسٕنۍ۔ تٔمِس چھُ ناو اینجل زویا، سۄ چھِ تیٖژ شریٖف۔ گوٚو کَرٮ۪کھ ژٕ لَو میریجی؟ لَو میریج، لَو میریج، بہٕ ہٮ۪کہٕ نہٕ کٔرِتھ ایرینج میریج کینٛہہ۔ ژٕ کَرٮ۪کھ کٲم، ژٕ گژھکھ پگہٕے تِمن کورِ منٛگنہِ۔ ایڈرَس تہِ ووٚنُے ژےٚ مےٚ۔ ایڈرَسے ووٚنُتھ ژےٚ، نو، یَتھ چھُ گوٚمُت یی، ییٚتہِ نہٕ پَتہٕ پَشتایَکھ۔ او، بہٕ نا پَشتاو، سۄ چھِ واریاہ اَصٕل لٔڑکی، بہٕ ہا روزٕ تٔمۍ سٕے سۭتۍ خۄش۔ چلو، روز تیٚلہِ خۄش تہٕ تیٚلہِ گژھٕ بہٕ پگہٕے۔ اَدٕ سا تُل، ژٕ گٔژھۍ زِ پگاہ، بہٕ دِمے یِکُن نظرا وظرا۔ نیر دِ نظرا وظرا، نیر۔ اَدٕ سا۔ زویا، تَلَے زویا، چایہِ کپا تارکھ لگے۔ ژےٚ چھے ٲسَس منٛز تٮ۪نٛگُل، کرٛٮ۪کھ چھُکھ دِوان سۭتی، صرف چھُکھ چاے چٮ۪وان، زَن چھُکھ بنٛگالُک بِہُر۔ سُہ تہِ نا چیٚیہِ نہٕ ییٖژاہ چاے بنٛگالُک بِہُر، ییٖژاہ ژٕ چھُکھ چٮ۪وان۔ تہٕ مےٚ ہے کریاوُے سیوٚدُے آلو، ژٕ کتھ جہلییکھ؟ جہلہٕ نا۔ ژٕ کتھ چھکھ دۄنۍ دۄنۍ پھلٮ۪ن وۄتھان؟ وۄتھ نا دۄنۍ دۄنۍ پھلٮ۪ن۔ یپٲرۍ ٲسٕس اپارِ کران میک اپ، میک اپ سامان تہِ چھُم مۄکلیومُت۔ اوترٕ اوسُکھ دپان، کٕم کٕم خواب اوس یِم ہاوان، دپان اوسُکھ خانٛدر کٔرِتھ ہَنَے ہُہ، یہِ ہَنَے خانٛدر کٔرِتھ۔ ژکہِ اوسُکھ ژٕ شِکس لد۔ مےٚ چھُ پھیران مےٚ کیٛازِ کوٚر ژےٚ سۭتۍ لو میریج۔ تَمہِ دۄہ ہاے ووٚنُتھ ژےٚ چانہِ موٗجوٗب کَرٕ بہٕ کرٛیٚہن ماز پَنُن پیش۔ آز اگر نہٕ اِنسان ہٮ۪س کَڑِ، ژٕ ہاے کَڑکھ کرٛیٚہن ماز۔ تِژھ چھکھ ژٕ۔ یہِ پھٔر مےٚ شہمت، مےٚ کوٚر ژےٚ سۭتۍ تَمہِ دۄہ۔ ترٛٹھ ژھٕنے کرٛیٚہن ماز دِمے پَنُن۔ یِہوٚے خٲلی بُنِل داند ہیوٗ چھُکھ، بُنِل داند ہیوٗ۔ خٲلی چھُے لوٚگمُت میک اپ تہٕ میک اپ، من چھُوا ژےٚ بہٕ؟ ژٕ کر کٲم، ژٕ بیٚہہ ییٚتۍ، بہٕ نیرٕ، بہٕ گژھٕ مالیُن۔ اَے نیرکھ کوٚت؟ مےٚ چھُنہٕ ییٚتہِ بِہُن کینٛہہ، تُل بیٚہہ شِکس لدہ، تُل، ژےٚ چھےٚ شِکسس 12 خٲر۔ اے خۄداے میانہِ، پھٔر مےٚ شہمت، یہِ پونٛسہٕ گٔے مےٚ اگادِ۔ اے خۄدایا، تفریٖق تہِ ووت وۄنۍ سٮ۪ٹھاہ۔ گوٚو گوٚبرِ، ژٕ کیٛازِ چھُکھ پریشان، ژٕ کیٛازِ چھُکھ مویوٗس؟ او ٹاٹھیا، خانٛدارنہِ کٔرٕم لڑٲے، سۄ ژٔج وۄنۍ، سۄ گٔے مالیُن۔ ہَتہٕ ژٕ اوسُکھ تَمہِ دۄہ دَپان سۄ چھِ شریٖف، سۄ چھِ مان ہِش، ہاں؟ مےٚ ما ٲس پَتہ، یِہوٚے اوسُم دَپان فیس بُکَس پٮ۪ٹھ، بہٕ کَرٕ ہُہ تہٕ بہٕ کَرٕ یہِ۔ لَو کٔرِتھ کَرٕ بہٕ سورُے برداش۔ وۄنۍ گوٚو مےٚ نا ٲس پَتہ، یَتھ گژھِ یہِ حِساب۔ مےٚ وَنیٛاوُے ژےٚ، ژٕ پھیر پوٚت۔ نہ، اَتھ پٮ۪ٹھ کُس بھروسہٕ چھُ؟ تُہۍ چھِو وٕنکٮ۪ن نٮ۪ٹَس پٮ۪ٹھٕے خانٛدر تہِ کَران، نٮ۪ٹَس پٮ۪ٹھٕے گرٕ وٕچھٲے، نٮ۪ٹَس پٮ۪ٹھٕے نِشٲنۍ وِشٲنۍ۔ اَتھ پٮ۪ٹھ کُس بھروسہٕ چھُ؟ وَنیٛاو مے تَمہِ ساتہٕ۔ یہِ چھُے وۄنۍ ژےٚ، بوٗزتھا، یہِ چھُے ژےٚ مُقدرَس وۄنۍ، اَتھ ہٮ۪کو نہٕ بدلٲیِتھ کینٛہہ۔ وۄنۍ گوٚو، اَمہِ سۭتۍ چھُ اِنسان ہیٚچھان۔ اہنُو ٹاٹھیا، مےٚ آ ہیوٚچھ وۄنۍ یہِ۔ لَو میریج ناو گژھِ زٕہٕنۍ کَرٕنۍ۔ نہ، وۄنۍ چھُ ژےٚ یہِ کوٚرمُت تہٕ اَتھ تہِ کیٛاہ کَرو؟ وۄنۍ چھِ مےٚ یہِ وُمرِ چھُ مےٚ یہِ پیٚتراوُن۔ اَمہِ سۭتۍ ہیٚچھَن وۄنۍ باقٕے۔ گۄڈٕ گژھِ وٕچھُن، تیٚلے گژھِ کَرُن۔ اہنُو ٹاٹھیا۔ اَمہِ سۭتۍ ہیٚچھَن باقٕے۔ ژےٚ چھُ یہِ گوٚمُت تہٕ ژےٚ کیٛاہ کَرہوے؟ باقٕے یِم اَسہِ وٕچھَن وٲلۍ چھِ ییٚتٮ۪ن، تِم ہیٚچھَن، وٕچھِتھ کَرَن کار۔ بیٚیہِ یُس یہِ ویٖڈیو وٕچھِ، اَوا۔ اَتھ منٛز چھِ آسان فُل میسیج۔ گۄڈٕ آسن یِم پوٗرٕ ویٖڈیو وٕچھان، پَتہٕ آسن تَمیُک مُدعا مقصد وٕچھان، تَمہِ برونٛٹھ آسن گۄڈٕ یِم سبسکرایب کران۔ پَتہٕ؟ پَتہٕ آسن لایِک کران۔ پَتہٕ؟ پَتہٕ آسن کومٮ۪نٛٹ کران۔ گوٚو لایِک، کومٮ۪نٛٹ، شِیر۔ شِیر تہِ ہسا آسن کران۔ اس لیے چھُ گُزٲرِش یِمن، یُس تہِ یہِ ویٖڈیو وٕچھِ، سُہ کرِ أتنٕے سبسکرایب۔ باقٕے، السلام علیکم۔ اَدٕ سا، ٹھیٖک۔